تہٕ ییٚمہِ ساتہٕ معاشرس منٛز أکِس عٲلمس بے عزتی کرنہٕ یی تہٕ أکِس تٔمِس یُس حرام کامہِ انجام آسہِ دِوان، تٔمِس یی عزت تہٕ آبروٗ دِنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انسان سٕنٛز ضمیٖر تہٕ غیرت کر چھُ مران؟ ییٚمہِ ساتہٕ انسان اکھ گۄناہ انجام دی، مگر اتھ گۄناہس سمجھی یہِ چھُ واریاہ لۄکُٹ گۄناہ۔ ییٚمہِ ساتہٕ انسان حقس تہٕ بٲطلس ہیٚکہِ نہٕ پانہٕ ؤنۍ فرق کٔرِتھ کِہیٖنۍ۔ ییٚمہِ ساتہٕ انسان پننٮ۪ن نفسیٲتی خواہشن بُلند سمجھِ حکمِ الٰہی کھۄتہٕ۔ ییٚمہِ ساتہٕ اکھ نیٚچوٗ یا اکھ کوٗر معاشرس منٛز حرام کامہِ انجام دِوان آسہِ تہٕ مول آسہِ أمِس پٮ۪ٹھ فخر کران۔ ییٚمہِ ساتہٕ اکھ بوے پننہِ بیٚنہِ وٕچھِ بے حجٲبی منٛز، البتہ اتھ چیٖزس پٮ۪ٹھ تُلہِ نہٕ قدم کِہیٖنۍ، بلکہِ ساکت روزِ تہٕ خۄش گژھِ یِمن کارن پٮ۪ٹھ۔ تہٕ ییٚمہِ ساتہٕ معاشرس منٛز أکِس عٲلمس بے عزتی کرنہٕ یی تہٕ أکِس تٔمِس یُس حرام کامہِ انجام آسہِ دِوان، تٔمِس یی عزت تہٕ آبروٗ دِنہٕ، امہِ ساتہٕ چھِ أمِس انسان سٕنٛز غیرت تہِ ختم گژھان تہٕ أمِس انسان سُنٛد ضمیٖر تہِ مردٕ گژھان۔